اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیونتھ کِس یَتھ میتھمیٹکس کلاسس منٛز چھُ تۄہہِ سارنٕے خۄش آمدید۔ آز چھِ أسۍ پران سمپل اِکویشنز۔ ایٚگزرسایز 4 پوینٹ، یہِ چھُ فورتھ یوٗنٹ، چھُ یہِ فورتھ چیپٹر۔ اَمِچ فٔسٹ ایٚگزرسایز کٔر کمپلیٖٹ اَسہِ۔ سیکنڈ ایٚگزرسایز چھِ أسۍ آز پران 4.2، تہٕ اَمہِ کُے چھُ اَسہِ پَرُن آز کوسچن نمبر 3۔ یَتھ منٛز چھِ أسۍ کران کٲم، أسۍ چھِ کران ویریبل الگ، ویریبل چھِ کڑان یِمن نِش الگ، یِمن باقیو ٹٔرمو نِش، تہٕ یِم سٹیپ أسۍ ویریبل الگ کڑنہٕ باپتھ چھِ کران، یِمے سٹیپ چھِ اَسہِ پتہٕ کرٕنۍ فالو، ییٚلہِ رایٹ ہینڈ سایڈَس منٛز گژھو أسۍ، تہٕ یِتھ پٲٹھۍ چھُ اَسہِ نیران ویلیو آف the variable. یُس یہِ کوسچن نمبر 3 یہِ چھُ وَنان، give the steps you will use to separate the variable and then solve the equation۔ یعنی تُہۍ کَم سٹیپ کٔرِو استعمال ویریبل سیپریٹ کرنہٕ باپتھ۔ یِم کانسٹنٹ ٹٔرمہٕ چھِ، یِمن نِش ویریبل سیپریٹ کرنہٕ باپتھ کم سٹیپ کٔرِو تُہۍ یوٗز، تہٕ یِم سٹیپ یوٗز کٔرِتھ کٔرِو تُہۍ پتہٕ equation solve. First part, first part اَمیُک چھُ 3n minus 2 is equal to 46۔ 3n minus 2 is equal to 46. 3n minus 2 is equal to 46. Now there is a sign of equality. It means that the equation has two sides, left hand side and right hand side. Equation چھِ تیٚلہِ وَنان أسۍ، ییٚلہِ اَتھ sign of equality آسہِ منٛز۔ 3n minus 2 is equal to 46. So this means that 3n minus 2 is in the left hand side and 46 is in the right hand side. تہٕ یِم سٹیپ أسۍ نِمنٛد کرو یہِ ویریبل سیپریٹ کرنہٕ باپتھ، یِمے سٹیپ چھِ اَسہِ کرٕنۍ رایٹ ہینڈ سایڈَس منٛز تہِ۔ گوٚو سولوٗشن لیکھو أسۍ، 3n minus 2 is equal to 46. LHS. LHS is equal to, LHS چھُ برابر 3n minus 2۔ اگر ییٚتٮ۪تھ تُہۍ وٕچھِو، یہِ 3 کیٛاہ چھُ یَتھ؟ 3 چھُ یَتھ ضرب، یعنی ملٹِپلایڈ باے، اِنٹُو 3n، بیٚیہِ چھُ یَتھ ماینس 2۔ اگر یہِ ماینس 2 آسہِ ختم کَرُن یِمن، شاباش، أسۍ کیٛاہ کَرو تیٚلہِ؟ أسۍ کَرو اَتھ پٕلس 2۔ گوٚو 2 ماینس 2، یِم زٕ گٔے ختم، which is equal to, سُہ درٛاو برابر اَسہِ 3n، 3n۔ ییٚلہِ پَتہٕ بیٛاکھ سٹیپ کَرو أسۍ اَتھ، گوٚو وۄنۍ گژھِ یہِ 3 تہِ گژھُن ختم، 3 گژھِ تیٚلہِ، یہِ کیٛاہ چھُ ییٚتہِ؟ ضرب، یہِ گژھِ تیٚلہِ ختم، ییٚلہِ یَتھ کَرو ڈِوایڈ باے 3۔ یہِ 3 تہٕ یہِ 3 گوٚو کینسل، اَتہِ کیٛاہ درٛاو اَسہِ؟ n۔ گوٚو LHS منٛز روٗد n یوت۔ وۄنۍ یِم زٕ سٹیپ اَسہِ ییٚتہِ کٔرۍ، یِمَے زٕ سٹیپ چھِ اَسہِ کَرٕنۍ رایٹ ہینڈ سایڈَس منٛز۔ لیکھو أسۍ RHS، RHS is equal to 46۔ اچھا، گۄڈٕنیُک سٹیپ کیٛاہ چھُ اَتھ کَرُن؟ یِتھَے کٔنۍ پٕلس 2۔ وۄنۍ یِتھ کٔنۍ یَتھ کوٚر اَسہِ پٕلس 2، یِتھَے پٲٹھۍ کَرو یَتھ تہِ پٕلس 2، which is equal to 48۔ شاباش۔ اگر 48 چھُ کَرُن پَتہٕ ڈِوایڈ باے 3، 3 ones are 3، 3 ones are 3، ییٚتہِ ہُریٛا اَکھ، یہِ دِمو یَتھ، یہِ بَنہِ 18، 3 sixes are 18۔ گوٚو یہِ درٛاو اَسہِ 16۔ گوٚو it means that, یا لیکھو أسۍ therefore n is equal to 16۔ n درٛاو برابر کَتھ؟ 16س۔ تہٕ یہِ گوٚو اَتھ آنسر۔ یعنی اَسہِ چھُ اَصلی کَرُن value of the variable۔ Value of the variable درٛاو اَسہِ 16۔ وۄنۍ اگر أسۍ چیک کَرو تھوڑا اَتھ، اَسہِ کیٛاہ چھُ؟ 3n minus 2 is equal to 46۔ اگر أسۍ اَتھ کَرو چیک، گوٚو یہِ ویلیو نِمُک چھا برابر؟ گوٚو 3 اِنٹُو n، n کوٗتاہ چھُ؟ 16۔ 3 into 16 minus 2 is equal to 46۔ 3 16s are, 3 6s are 18، 1 گوٚو کیری، 3 1s are 3، 3 plus 1 گوٚو 4۔ 48 minus 2 is equal to 46۔ شاباش۔ 48 ماینس 2، وٲلۍ تو تُہۍ 48 ہَن 2، اَتہِ کۄس روٗد؟ 46 is equal to 46۔ وۄنۍ ییٚلہِ اَسہِ چیک کوٚر، یہِ چھُ نیران بیٚیہِ برابر۔ اگر سیکنڈ پارٹ وٕچھِو تُہۍ اَمیُک، 5m plus 7 is equal to 17۔ 5m plus 7 is equal to 17۔ یِتھَے پٲٹھۍ کَرو أسۍ سولوٗشَن، لیکھو 5m plus 7 is equal to 17۔ LHS, left hand side, is equal to 5m plus 7۔ گوٚو گۄڈٕ چھِ اَسہِ کَرٕنۍ کٲم، یُس ہسا یہِ ٹٔرٕم چھِ، یہِ ٹٔرٕم چھِ کَرٕنۍ اَسہِ اِلِمِنیٹ۔ گوٚو یہِ ٹٔرٕم چھِ اَسہِ کَرٕنۍ ختم، یعنی پٕلس 7 کَرو أسۍ ختم۔ اگر پٕلس 7 کُنہِ جایہِ آسہِ یا اگر ختم آسہِ کَرُن، ؤنۍ تو اَتھ کیٛاہ کَرو؟ شاباش، وۄنۍ اَتھ کَرو ماینس 7۔ یعنی 7 والو 7، اَتہِ روزِ نہٕ کِہیٖنۍ، یعنی یہِ گژھِ نہٕ روزٕنۍ اَتہِ کینٛہہ، اِلِمِنیٹ کَرُن گوٚو سُے، یہِ گژھِ نہٕ کینٛہہ روزٕنۍ اَتہِ۔ گوٚو تیٚلہِ کَرو ماینس 7۔ 5m plus 7، اَتھ گوٚو ماینس 7۔ یہِ 7 تہٕ یہِ 7 گوٚو کَٹ، یِم مۄکلے، which is equal to 5m۔ 5m۔ یُس یہِ 5m گوٚو، وۄنۍ چھُ اَتھ کَرُن 5 ختم۔ یُس اَتھ یہِ ملٹِپلایڈ باے 5 چھُ، یہِ چھُ اَسہِ کَرُن ختم۔ ملٹِپلکیشن چھُ تیٚلہِ گژھان ختم، ییٚلہِ اَتھ ڈِوایڈ کَرو۔ اچھا، ڈِوایڈ اگر آسہِ، یہِ گژھِ تیٚلہِ ختم، ییٚلہِ أسۍ اَتھ کَرو ملٹِپلاے۔ یِتھَے کٔنۍ اگر ماینس آسہِ، یہِ گژھِ تیٚلہِ ختم، ییٚلہِ اَتھ کَرو پٕلس یِہوٚے نمبر۔ اگر یہِ یعنی پازِٹِو نمبر اوس، اَتھ کَرو ماینس تیٚلہِ یِہوٚے number. Now in the similar case, یَتھ کَرو أسۍ ڈِوایڈ باے 5۔ 5 تہٕ 5 گوٚو کَٹ، اَتہِ کیٛاہ درٛاو؟ m۔ یعنی LHS منٛز لیفٹ ہینڈ سایڈَس منٛز روٗد اَسہِ only m۔ Now there is only m in the left hand side. وۄنۍ یِمو أسۍ RHS, right hand side. Right hand side. Right hand سایڈَس منٛز اگر وٕچھو، رایٹ ہینڈ سایڈَس منٛز کوٗتاہ چھُ اَسہِ؟ 17۔ یَتھ ییٚلہِ أسۍ فٔسٹ سٹیپ نِمو، اَتھ منٛز کیٛاہ کوٚر اَسہِ؟ ماینس 7، isn't it? Minus 7۔ گوٚو یَتھ تہِ کَرو أسۍ یہِ ماینس 7۔ 17 ماینس 7، یعنی 7 والو 7، اَتہِ روٗد 10۔ وۄنۍ کیٛاہ کوٚر اَسہِ؟ یَتھ یُس یہِ دوٚیِم سٹیپ چھُ، اَتھ منٛز کوٚر اَسہِ ڈِوایڈ باے 5، یَتھ تہِ کَرو ڈِوایڈ باے 5۔ گوٚو 5 ones are 5, 2s are 10۔ گوٚو is equal to 2۔ RHS is equal to 2۔ It means that, گوٚو therefore m is equal to 2۔ m درٛاو برابر 2۔ وۄنۍ اگر أسۍ اَتھ کَرو چیک، أسۍ لیکھو putting m is equal to 2 in the equation. اِکویشنَس منٛز دِمو اَتھ value m is equal to 2۔ گوٚو 5m، گوٚو 5 into 2 plus 7 is equal to 17۔ 5 2s are 10، گوٚو 10 plus 7 is equal to 17۔ سُہ گوٚو برابر 10 پٕلس 7 گوٚو 17 is equal to 17۔ گوٚو اَمیُک مطلب گوٚو، یُس اَسہِ یہِ ویلیوٗ اَتھ کوٚڑ، یُس اَتھ ویلیوٗ اَتھ درٛاو، یہِ ویلیوٗ چھُ کَران سیٹِسفاے اِکویشن۔ سیٹِسفاے گوٚو، ییٚلہِ أسۍ ویلیوٗ پُٹ کَرو کُنہِ تہِ اِکویشنہِ منٛز، ییٚمہِ ویلیوٗ سۭتۍ لیفٹ ہینڈ سایڈ تہٕ رایٹ ہینڈ سایڈ پانہٕ ؤنۍ برابر گژھِ، سُہ ویلیوٗ چھُ سیٹِسفاے کَران اِکویشنہِ، تیوٗت ویلیوٗ چھُ آسان ویریبلَس۔ Third part. Third part چھُ 20p divided by 3 is equal to 40۔ Solution لیکھو أسۍ۔ شاباش، 20 into p گوٚو 20p divided by 3 is equal to 40۔ گوٚو کَرو أسۍ، یعنی 20p divide by 3 is equal to 40۔ یعنی 20 تہٕ p چھُ یَتھ، گوٚو گۄڈٕ گژھِ یہِ 3 گژھُن ختم۔ گوٚو أسۍ لیکھو LHS is equal to، شاباش، 20p divide by 3۔ ییٚلہِ یہِ 3 یَتھ ڈِوایڈ گوٚو، تیٚلہِ کَرو ہیٚرِ یَتھ، یعنی ملٹِپلایڈ باے 3۔ یہِ 3 تہٕ یہِ 3 گوٚو کینسل۔ اَتہِ کیٛاہ درٛاو؟ اَتہِ چھِ نیران 20 اِنٹوٗ p۔ وۄنۍ کَرو أسۍ ڈِوایڈ باے 20 اَتھ، یعنی یہِ 20 ختم کرنہٕ باپتھ۔ اَتہِ درٛاو p یوت۔ RHS منٛز چھِ اَسہِ کَرٕنۍ کٲم، 40۔ شاباش، فٔسٹ سٹیپَس منٛز کیٛاہ کوٚر اَسہِ یَتھ لیفٹ ہینٛڈ سایڈ؟ 3 ضربہِ، یَتھ تہِ کَرو ضربہِ 3۔ 3 zeros are 0, 3 fours are 12، گوٚو 120۔ وۄنۍ کیٛاہ چھُ اَتھ کَرُن؟ ڈِوایڈ باے 20، یعنی 120 ڈِوایڈ باے 20۔ 0 تہٕ 0 گوٚو کینسل، 2 ones are 2, sixes are 12، گوٚو 6۔ p درٛاو برابر اَسہِ 6۔ یہِ گوٚو اَتھ آنسر۔ وۄنۍ یُس یہِ بیٛاکھ پارٹ چھُ، fourth part, 3b divide by 10 is equal to 6۔ یہِ گوٚو تۄہہِ آز ہوم ؤرٕک، یہِ کٔرِو تُہۍ پانَے۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ آمُت، یہِ یُس کوسچن سیپریٹ کِتھ پٲٹھۍ کَرو أسۍ ویریبل، یہِ آسیو تۄہہِ آمُت سمجھ۔ تہٕ وۄنۍ کہِ یُس یِم باقٕے یَتھ منٛز یِم دِتھ چھِ کوسچن، یِم کَرو آیِندٕ یِنہٕ والٮ۪ن ویٖڈیوَن منٛز۔ اگر نہٕ یِم منٛز کانٛہہ چیٖز تۄہہِ سمجھ آسہِ آمُت کینٛہہ، تُہۍ ہیٚکِو مےٚ سۭتۍ کنٹیکٹ تہِ کٔرِتھ۔ تہٕ باقٕے یِم کوسچن چھِ، یِم کَرو اِنشاء اللہ آیِندٕ یِنہٕ والٮ۪ن ویٖڈیوَن منٛز۔ ٲسِو تہٕ تۄہہِ اِجازت۔ خدا حافظ۔